شخص اکھ اوس، ییٚلہِ گُزریو، ییٚلہِ دفن آو کرنہٕ، اور أمِس شخصس ٲس قبر یِوان پھٔٹِتھ، یہِ اوس قبرِ اندر نیران نٮ۪بر، اور أمۍ سُنٛد یُس کلہٕ اوس، یہِ اوس خرٕ سُنٛد بنومُت رۄبِ کائناتن۔ یُس باقٕے جسم اوس، یہِ اوس أمِس انسان سُنٛدُے جسم۔ ییٚلہِ قبرِ منٛز اوس ترٛیٚیہِ لٹہِ کھڑا گژھان، امہِ پتہٕ اوس خرٕ ٹانٛگ دِوان۔ خرٕ سٕنٛز ٹانٛگ اوس دِوان، امہِ پتہٕ اوس بیٚیہِ قبرِ منٛز وسان، قبر ٲس بیٚیہِ بنٛد گژھان۔ فرمووُکھ، شخص اکھ درٛاو اپٲرۍ، دوٚپُن، أمِس کیٛاہ عذابا یہِ؟ أمِس کیٛاہ دٔلیٖلا یہِ؟ یہِ گوٚو أمۍ سٕنٛدِ ماجہِ نِش۔ دوٚپنَس، موجہِ، چٲنِس بچس چھُ یہِ عذاب یِوان کرنہٕ، أمِس کیٛازِ یہِ عذاب؟ دوٚپنَس، میانہِ گوٚبُر، وَلہٕ بہٕ وَنَے اَتھ کیٛاہ راز چھُ پٔتۍ کِنۍ۔ وَلہٕ سا، بہٕ ہسا وَنَے اَتھ کیٛاہ دٔلیٖل چھِ پٔتۍ کِنۍ۔ دوٚپنَس، وَن سا۔ دوٚپنَس، یہِ میون اولاد اوس صرف شرابٕے یوت چٮ۪وان، صرف شراب چٮ۪وان۔ أمِس اوسُس بہٕ دَپان، میانہِ گوٚبرا، شراب ہسا، یہِ چھُ گۄناہ چیوٚن، شراب ٲسۍ زِ نہٕ چٮ۪وان۔ دَپان، یہِ اوسُم دَپان بار بار، یہِ اولاد، ہے موجہِ، ژٕ چھَکھ باسان یہِ خر ہِش، خر سٕنٛدۍ پٲٹھۍ چھَکھ آسان ژٕ ووران، خر سٕنٛدۍ پٲٹھۍ چھَکھ آسان ژٕ ٹانٛگہٕ دِوان۔ دَپان، میانہِ گوٚبرا، مےٚ نہ سا گوٚو اَکہِ ساتہٕ، روٗدُے مےٚ پانَس تام، مےٚ کوٚر أمِس دُعا، اے میانہِ گوٚبرٕ، نیر، ژےٚ بَنیٚے خر پروردگار۔ ییٚلہِ اولاد گُزریو، أمِس ہسا چھُ یہِ مرنہٕ پتہٕ عذاب وۄنۍ رۄبِ کائنات سٕنٛدِ طرفہٕ۔ مگر شرط، بد دُعا اوسُس کوٚرمُت پننہِ ماجہِ۔ مسلمانو، رزقس اندر اگر برکت چھُ یژھان، عمرِ اندر اگر برکت چھُ یژھان، مٲلِس ماجہِ کٔرِو عزت، مٲلِس ماجہِ سۭتۍ کٔرِو رُت سلوٗک، تُہنٛدِس رزقس تہِ کرِ برکت رۄبِ کائنات، عمرِ اندر تہِ کرِ برکت رۄبِ کائنات۔ کائنات کِس رہبر اعظم، رہبر کامل، سید ولد آدم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ بزرگ و برتر سُنٛدُے کرم فضل احسان، ییٚمۍ اللہ بزرگ و برترن مسلمانن پننِس گرس اندر جمع گژھنُک کوٚر توفیق عطا۔ أمۍ سٕے اللہ بزرگ و برتر سٕنٛدے کرمہٕ سۭتۍ، فضلہٕ سۭتۍ، احسانہٕ سۭتۍ یتھ خطبس اندر بوزو أسۍ تِم کٕم اسباب یِمو سۭتۍ سٲنِس رزقس چھُ برکت کران رۄبِ کائنات۔ اگر أسۍ پننِس ماحولس کُن نظر تراوو یا پننِس علاقس کُن نظر تراوو، تمام لُکھ چھِ شکایت پٮ۪ٹھ شکایت کران۔ أسۍ حض چھِ انتہٲیی محنت کران، أسۍ حض چھِ دۄہس تہٕ راتس محنت کران، مگر امہِ باوجوٗد سٲنِس رزقس اندر چھنہٕ برکت گژھان۔ الٹہٕ کیٛاہ چھُ آسان گوٚمُت؟ ییٚلہِ رٮ۪تھ چھُ مُکمل گژھان، ییٚلہِ أسۍ حساب چھِ کران، اکھ انسان چھُ آسان قرض دٲری اندر گوٚمُت مبتلا۔ تِم کٕم نسخہٕ، تِم کٕم اسباب یِمو سۭتۍ اللہ بزرگ و برتر چھُ رزقس کران برکت عطا؟ چاہے اکھ انسان کم رزق میلنہٕ باوجوٗد، اکھ انسان کم رزق حٲصِل کرنہٕ باوجوٗد، اگر اسباب قرآن مجیدٕکۍ مانہِ، اگر احادیث مبارکن پٮ۪ٹھ عمل کرِ، تِم کٕم سا اسباب یِمو سۭتۍ سٲنِس رزقس کرِ برکت رۄبِ کائنات؟ اسہِ گژھِ گۄڈٕنیتھ معلوٗم آسُن، یُس ہسا یہِ رزق چھُ، اسہِ رزق دِنہٕ وول چھُ بس پروردگار۔ یہِ گژھِ اسہِ گۄڈٕنیتھ یقیٖن آسُن۔ سون رزق دِنہٕ وول، اسہِ پتہٕ رزقس اندر برکت کرن وول، یہِ گژھِ یقیٖن آسُن، یہِ چھُ بس ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اللہ تعالیٰ فرماوان، ما ارید منہم۔ اللہ تعالیٰ فرماوان، أسۍ چھِ تِم یِم ہسا تۄہہِ رزق چھُ فراہم کران۔ یعنی اللہ بزرگ برتر چھِ تِم ذاتِ اقدس یِم ہسا پرٛٮ۪تھ کٲنٛسہِ رزق فراہم چھِ کران۔ اور یِم چھِ سُہ اللہ بزرگ و برتر۔ اللہ تعالیٰ فرماوان، مےٚ چھُنہٕ تُہُنٛد کانٛہہ چیٖز ضروٗرت۔ اگر تُہۍ رزق دِنہٕ وول تہِ پروردگار اور اتھ رزقس اندر برکت کرن وول تہِ پروردگار، گوٚو یہِ گژھِ أکِس انسانس یقیٖن آسُن، مےٚ رزق دِنہٕ وول، مےٚ رزقس اندر برکت کرن وول، یہِ چھُ بس ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اور بیٚیہِ چھِ اللہ بزرگ و برترن ذمہٕ دٲری نِمٕژ، یِم تہِ جاندار یتھ مخلوق چھِ یتھ رویہِ زٔمیٖنس پٮ۪ٹھ، یِمن رزق فراہم کرُن، یہِ چھِ اللہ بزرگ و برترس ذمہٕ دٲری۔ کانٛہہ انسان ہیٚکہِ نہٕ کٲنٛسہِ انسانس رزقس اندر کانٛہہ چیٖز دِتھ، مگر تِم کٕم اسباب کٔرۍ قرآن مجیدن بیان، یا تِم کٕم اسباب کٔرۍ احادیث مبارکس اندر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈنیُک اسباب، یِمو سۭتۍ اللہ بزرگ و برتر سٲنِس رزقس اندر کرِ برکت عطا۔ اکھ انسان اگر رٮ۪تس چھُ زینان 30,000، 40,000، مگر 40,000 پٮ۪ٹھ تہِ چھنہٕ أمِس برابردی یِوان۔ امہِ پتہٕ تہِ چھُ یہِ دپان، میٲنِس رزقس اندر گٔے نہٕ برکتھٕے۔ اگر أمِس 30,000 آسن تنخواہ، یہِ چھُ دپان، مےٚ گٔے 40,000 آسٕنۍ، مےٚ نہ سا چھِ برابردی گژھان اہل و عیالس پٮ۪ٹھ۔ اگر یہِ 50,000 آسہِ رٮ۪تس زینان، یہِ چھُ دپان، مےٚ ہسا گٔے 60,000 رۄپیہِ یِنۍ، مےٚ نہ سا چھِ رزقس اندر برکتھٕے گژھان۔ مگر قرآن مجید چھُ اَسہِ نسخہٕ دِوان، تُہنٛدِس رزقس کرِ برکت رۄبِ کائنات۔ گۄڈنیُک چیٖز، تلاوت قرآن مجید۔ اللہ بزرگ برتر سٕنٛز کتاب پرٕنۍ زندگی اندر، اتھ کتابہِ پٮ۪ٹھ عمل کرٕنۍ زندگی اندر۔ ییٚلہِ أسۍ یہِ قرآن مجید پرو، ییٚلہِ أسۍ یہِ قرآن مجید ہیٚچھو، اللہ بزرگ برتر فرماوان، قرآن مجید تلاوت کرنہٕ سۭتۍ، قرآن مجید پرنہٕ سۭتۍ یُس تُہُنٛد رزق آسہِ، اتھ رزقس کریو تۄہہِ برکت پروردگار۔ یہِ چھُ گۄڈنیُک نسخہٕ اَسہِ قرآن مجید دِوان۔ اگر تُہۍ یژھان چھِو میٲنِس رزقس گژھِ برکت کرُن رۄبِ کائنات، فرمووُکھ، وَهَذَا كِتَابٌ أَنزَلْنَاهُ مُبَارَكٌ، یۄس ہسا یہِ قرآن مجید چھُ، یۄس نٲزِل آیہِ کرنہٕ برذاتِ مقدس مطہر محمد رسول اللہ، یُس ہسا یہِ قرآن مجید آو نٲزِل کرنہٕ، اتھ قرآن مجیدس اتباع کرٕنۍ، یہِ قرآن مجید مانُن۔ فرمووُکھ، ییٚلہِ تُہۍ قرآن مجیدس بار بار تلاوت کٔرِو، بار بار قرآن مجید پٔرِو، رۄب فرماوان، تُہنٛدِس رزقس کرِ برکت رۄبِ کائنات۔ اگر تُہۍ کم چھِو زینان، اگر تُہۍ کم چھِو تولان، مگر اتھ رزقس ہسا کٔرِو برکت پروردگار۔ کمہِ سۭتۍ؟ ییٚلہِ اکھ انسان قرآن مجیدٕچ کرِ تلاوت۔ دوٚیِم اسباب، یِمو سۭتۍ اللہ بزرگ برتر سٲنِس رزقس اندر کرِ برکت عطا، فرمووُکھ، پوٚز ٲسۍزیو ونان، اپُز نہ حض ٲسِو ونان مسلمانو، کیازِ بشارت دِژ محمد رسول اللہ پننِس امتس۔ کلام تھٲیزیو تُہۍ یاد۔ گۄڈنیُک اسباب ووٚن مےٚ، قرآن مجید تلاوت کرنہٕ سۭتۍ چھُ رزقس اندر برکت کران رۄبِ کائنات۔ دوٚیِم چیٖز، فرمووُکھ، ییٚلہِ تُہۍ پزرٕ سان دُنیاہس اندر محنت کٔرِو، پوٚز ؤنِو زندگی اندر۔ بشارت چھُس نہٕ بہٕ دِوان، کلام چھُس نہٕ بہٕ کران، کلام کرن وول کُس چھُ؟ محمد رسول اللہ۔ رسول اکرم فرماوان صلی اللہ علیہ وسلم، پننٮ۪ن یارن کران نصیحت، فرمان چھُ، میانیو یارو، بہٕ ہسا ونہو تۄہہِ اکھ واقعہ اکھ، بہٕ ہسا ونہو تۄہہِ أکِس نفرٕ سُنٛد اکھ واقعہ۔ تۄہہِ ہسا یی امہِ سۭتۍ اکھ جذبہ، پوٚز وننہٕ سۭتۍ کِتھ پٲٹھۍ چھُ رزقس اندر برکت کران رۄبِ کائنات۔ یہِ گژھِ یقیٖن آسُن۔ فرمووُکھ، شخص اکھ اوس غریٖبی ہٕنٛز زندگی بسر کران، غریٖبانہٕ زندگی اوس بسر کران۔ کٲشِر پٲٹھۍ چھِ أسۍ ونان، أمِس اوس نہٕ گرِ کالچن خٲطرٕ بتہٕ تہِ آسان، پارِ منٛز روزن وول شخص۔ مگر یِہوٚے چھُ مدیٖنہٕ چٮ۪ن گلین آسان پھیران۔ اکہِ ساتہٕ چھُ یہِ مدیٖنہٕ چٮ۪ن گلین آسان پھیران، کُنہِ پٲٹھۍ یی نا کانٛہہ چیٖز، بہٕ ہسا کرٕ ہا تناوُل۔ غریٖبی ہٕنٛز زندگی اوس بسر کران۔ فرماوان، ییٚلہِ مدیٖنہٕ چٮ۪ن گلین چھُ پکان، اتہِ چھُ یہِ وٕچھان اکھ گۄژٕر اکھ۔ ییٚلہِ شخص یہِ گۄژٕر چھُ مٕژراوان، اتھ منٛز چھُ آسان جوٲہرات، اتھ منٛز چھُ آسان سۄن۔ یہِ چھُ ونان، غریٖبی ہٕنٛز زندگی مۄکلے۔ شاید اوٚن میانہِ زندگی بہار رۄبِ کائناتن۔ مگر عبادت گُزار تہِ اوس، عبادت تہِ اوس رب العالمین سٕنٛز کران۔ دوٚپُن، ہے، سۄن ہسا لوٚب، چٲنٛدۍ ہسا لوٚب، مےٚ ہسا مۄکلے غریٖبی ہٕنٛز زندگی، بہٕ ہسا بنیوس بوٚڑ مٔہنیو۔ مگر یہِ چھُ وۄنۍ پانس سۭتی مشورٕ کران، بہٕ ہسا بنووُس وۄنۍ أمیٖر رۄبِ کائناتن۔ میٲنِس مُقدرس اندر اوٚن بہار رۄبِ کائناتن۔ میون مُقدر چمکو رۄبِ کائناتن۔ پانس جایہِ گوٚوس خیال۔ مشورٕ چھُ پانس سۭتی کران، پانہ غریٖبی ہٕنٛز زندگی کٔڑِتھ واراہ، مگر آز چمکو یہِ مُقدر رۄبِ کائناتن۔ أمیٖر ہسا بنووُکھ رۄبِ کائناتن۔ فرماوان، پانس سۭتی مشورٕ کران کران نیبرٕ کِنۍ چھِ گژھان آواز، مدیٖنس اندر زندگی بسر کرن والیو، مدیٖنس اندر پنٕنۍ لحظات و لمحات بسر کرن والیو، مےٚ ہسا روو سۄن، مےٚ ہسا روو چٲنٛدۍ۔ اگر تۄہہِ اندر کانٛہہ چھُ یہِ سۄن لبن وول، رب العالمین چھُسس تھاوان گواہ۔ اگر مےٚ یہِ سۄن دی واپس، اگر مےٚ یہِ چٲنٛدۍ دی واپس، 500 دینار چھُس بہٕ أمِس مُسلمانس دِنہٕ خٲطرٕ تیار۔ اگر مےٚ ہسا یہِ سۄن دِیہِ واپس، چٲنٛدۍ دِیہِ واپس، مےٚ ہسا چھُ وعدٕ کوٚرمُت رب العالمینس سۭتۍ، اگر مےٚ یہِ واپس دِیِو، 500 دینار یا 500 درہم دِمہو تۄہہِ بہٕ۔ یہِ چھُ کران أنٛدرٕ کنی مشورٕ۔ پانہٕ اگر أمِس واپس یہِ سۄن دِکھ، بیٚیہِ چھے غریٖبی ہٕنٛز زندگی کرٕنۍ بسر۔ پانہٕ اگر اَپُز وَنکھ، مےٚ چھُنہٕ سۄن تُلمُت، غریٖبی ہٕنٛز زندگی مۄکلے، أمیٖری ہٕنٛز زندگی دِژ پروردگارن۔ مگر پانس سۭتی چھُ سونٛچان، ییٚتہِ زن ونہٕ اَپُز، ییٚتہِ زن کرس مخول، مےٚ نسا تُلُے سۄن، مگر جواب کیٛاہ دِم در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ اللہ اکبر۔ نٮ۪بر درٛاو۔ دوٚپنس، اے میانہِ یارا، اے میانہِ دوستا، غمگیٖن گژھنٕچ چھنہٕ ضروٗرت، پریشان گژھنٕچ چھنہٕ ضروٗرت۔ یُس ژےٚ روومُت چیٖز، سُہ ہسا چھُ مےٚ نِش امانت۔ کیٛاہ سا چھُ امانت؟ ژےٚ ہسا چھِ رٲومٕتۍ سۄن، سُہ ہسا چھُ مےٚ نِش محفوٗظ۔ یہِ ہسا گوٚوُے ژےٚ پنُن سۄن، یہِ ہسا گوٚوُے ژےٚ پنُن امانت۔ روایت اندر آمُت، أمۍ مُسلمانن تُلۍ 500 درہم یا 500 دینار۔ دوٚپنس، مےٚ چھُ وعدٕ کوٚرمُت رۄبِ کائناتس سۭتۍ، اگر مےٚ یہِ سۄن دی واپس، 500 دینار دِنہٕ خٲطرٕ چھُس تیار۔ رٹھ سا 500 دینار ژےٚ انعام۔ ژےٚ ہسا دیُت مےٚ یہِ سۄن واپس، 500 دینار یا 500 درہم چھی ژےٚ یِم انعام۔ یہِ چھُس دپان یہِ مُسلمان، نہ چھِ مےٚ چٲنۍ 500 دینار ضروٗرت، نہ چھِ مےٚ چٲنۍ 500 درہم ضروٗرت، مےٚ چھِ امِچ موٚزوٗرۍ دِنہٕ وول ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ بہٕ نسا رٹے یِم 500 دینار، بہٕ نسا رٹے یِم 500 درہم، مےٚ چھُ بٔڑ موٚزوٗرۍ دِنہٕ وول ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ ٹایما گُزریو، وقتا گُزریو۔ یہِ چھُ کران پانس سۭتی مشورٕ، دپان، ہے، غریٖبی ہٕنٛز زندگی وٕچھ واریاہ، بہٕ ہسا ترٕ بیٚیِس مُلکس کُن، بہٕ ہسا ترٕ بیٚیِس علاقس کُن، کٲمہ کارا کرہاو، کٲمہ کارا ہسا کرہاو۔ یہِ اوس دپان، اگر بہٕ أمِس شخصس اپُز ونہٕ، مےٚ نسا تُل یہِ سۄن، یہِ چھُ سۄنہٕ سُنٛد ہار اوس، مےٚ نسا تُل نہٕ یہِ، مگر جواب کُس دِمہٕ ہا رۄبِ کائناتس؟ ہار دیُت نہٕ أمِس واپس تہٕ درٛاو۔ رٮ۪تھا گُزریو، زٕ رٮ۪تھ گُزرے، ترٛےٚ رٮ۪تھ گُزرے یا کم کھۄتہٕ زیادٕ۔ مشورٕ کوٚرُن پانہٕ، غریٖبی ہٕنٛز زندگی چھُس بسر کران۔ بہٕ ہسا گژھٕ فلٲنۍ علاقس اندر، بہٕ ہسا کرٕ اتے موزوٗرۍ مشقت، بہٕ ہسا انہٕ رۄپیہِ 10 زیٖنِتھ۔ درٛاو۔ نایہِ کھٔتۍ، سوار گٔے نایہِ اندر، پکان چھِ۔ اچانک چھِ اتھ نایہِ یِوان یٹھ۔ تمام یِم تہِ سوارِ آسہٕ، اکھ سوارِ گوٚو اکہِ سایڈس، بیٛاکھ گوٚو بیٚیِس سایڈس۔ یُس یہِ مُسلمان اتھ نایہِ اندر تہِ اوس سوار، یہِ تہِ گوٚو اکہِ سایڈس۔ ییٚلہِ أمۍ أچھ ترٛایہِ یَلہٕ، دوٚپُن، "بہٕ کتہِ چھُس؟ بہٕ ہسا آیس موزوٗرۍ کرنہٕ خٲطرٕ، مگر معلوٗمٕے چھَم نہٕ یہِ جاے چھِ کۄس، یہِ بستی چھِ کۄس، نہ چھُم کانٛہہ زانن وول، نہ زانن کانٛہہ یتھ بستی اندر۔" مشورٕ کوٚرُن پانس سۭتی، "وَلہٕ پتہٕ وٕچھو بہٕ کوٚت واتنووُس مُقدرن۔ بہٕ ہسا گۄڈٕنیتھ کرٕ بہٕ نٮ۪ماز ادا۔" ژاو مسجد شریفس اندر، لٲجِن نٮ۪ماز۔ ییٚلہِ أمۍ نٮ۪ماز لٲج شروٗع کرٕنۍ، أمۍ لٲج زورٕ قرأت کرٕنۍ، "الحمد للہ رب العالمین۔" ییٚلہِ أمۍ شروٗع لٲج قرأت کرٕنۍ تہٕ بستی وٲلۍ گٔے جمع۔ دوٚپُکھ، "ہے، یتھ بستی اندر چھُنہٕ کٕہٕنۍ قاری قرآن۔ یتھ بستی اندر نہ سا چھُ کٕہٕنۍ تہِ قاری قرآن، یہِ کُس سا بستی منٛز گوٚمُت جمع؟ یہِ کُس سا مسجد شریفس اندر آمُت؟" أمِس ہسا رٕژ قرأت۔ ییٚلہِ سٲری مُسلمان گٔے جمع بستی ہٕنٛدۍ۔ مسجد شریفس اندر ییٚلہِ آیہِ، دوٚپُس، "یارٕ، اسہِ وٕچھُکھ ژٕ گۄڈٕنِکہِ لٹہِ بستی اندر، ژٕ کتہِ پٮ۪ٹھ آمُت؟" دوٚپنس، "بہٕ ہسا آوُس مدیٖنہٕ پٮ۪ٹھ۔ یور کیٛاہ چھُکھ کران؟" دوٚپنس، "مےٚ نہ سا چھُ پَیی بہٕ کتھ علاقس اندر اوٚنُس رۄبِ کایناتن۔ بہٕ ہسا چھُس غریٖب، نہ چھُم گرِ کانٛہہ۔ بہٕ ہسا اوس موزوٗرۍ کرنہٕ خٲطرٕ۔" یِمو دوٚپُس بستیٖن والیو، دوٚپہس، "چھُنا مشورٕ، ژےٚ چھے رٕژ آواز، ژٕ چھُکھ قاری قرآن، کرکھ نا مشورٕ اسہِ سۭتۍ؟ ژٕ ہسا تھاووتھ ییٚتھۍ مسجد امام، پرناو سا نٮ۪ماز ییٚتھۍ مسجد اندر، أسۍ ہسا دِموے ژےٚ تنخواہ۔" یہِ گوٚو رٲضۍ، دوٚپُن، "مےٚ چھُنہٕ کٕہٕنۍ زندگی اندر، بہٕ ہسا کرٕ ییٚتے امامت، بہٕ ہسا روزٕ ییٚتے امام، بہٕ ہسا زینہٕ اتے پونٛسہٕ، پنٕنۍ زندگی پکناو برونٛٹھ۔" ٹایم ٹایم چھُ گُزران۔ اور اتہِ چھِ آسان کینٛہہ قرآنِ مجیدٕکۍ اوراق، کینٛہہ ورق چھِ آسان قرآنِ مجیدٕکۍ، یِم چھِ آسان مِٹیمٕتۍ۔ یہِ چھُ یِمے قرآنِ مجیدٕکۍ اوراق پننہِ اتھٕ سۭتۍ لیکھان نَیہِ سرٕ۔ بستی وٲلۍ چھِ وٕچھان، یہِ ہسا زانان شاید قرآن تہِ لیکھُن۔ اے میانہِ گوٚبرٕ، اے سانہِ یارٕ، قرآنِ مجید چھُیا تگان لیکھُن؟ اہن حظ، بہٕ چھُس قرآنِ مجید تہِ لیکھان۔ بسکیٖن والیو کوٚر مشورٕ، دوٚپُکھ، "ژٕ پرناوکھ وۄنۍ سٲنۍ بچہِ تہِ۔ بستی اندر چھُنہٕ کانٛہہ وۄستاد، ژٕ پرناوکھ سٲنۍ بچہِ تہِ وۄنۍ قرآنِ مجید۔" أمۍ دوٚپ، "ٹھیٖک ہسا چھُ، امامت تہِ کرٕ بہٕ تہٕ بیٚیہِ پرناوکھ بہٕ بسکیٖن دارٕکۍ یِم بچہِ تہِ۔" روایت اندر آمُت، ییٚلہِ ٹایم ٹایم گُزریو، زندگی تہِ کٔر بہار رۄبِ کایناتن۔ أمِس ووٚن یِمو بسکیٖن والیو، دوٚپہس، "ہے یارا، ژٕ ہسا چھُکھ امام، ژٕ ہسا چھُکھ زیُٹھ، بحیثیتِ چھُکھ ژٕ وۄنۍ زیُٹھ، ژےٚ پزی نکاح وۄنۍ کرُن۔ گوٚبرٕ سانہِ نکاح کٔرۍ زِ ہا، مقصد چھُ مےٚ وَنُن رزق، رزقس اندر برکتٕکۍ اسباب۔ گوٚبرٕ نکاح کٔرۍ زِ ہا۔" أمۍ ووٚن، "نہ حظ، مےٚ نہ سا چھُ وُنہِ نکاح کرُن، بہٕ نہ سا چھُس وُنہِ تیار۔" دپان بسکیٖن والیو کوٚرُس بہٕ سخت مجبوٗر، "نہ، ژےٚ چھُے نکاح کرُن۔" ییٚتہِ علاقس اندر چھِ اکھ کوٗر اکھ، بڑٕ دیندار۔ اسہِ حظ چھُ مشورٕ کوٚرمُت بسکیٖن والیو، أسۍ کرو ژےٚ تٔمۍ سٕے سۭتۍ نکاح۔ دپان مےٚ دوٚپُکھ، "چلو ٹھیٖک چھُ، یہِ تۄہہِ مرضی چھو، تُلِو۔" دپان آو نکاح کرنہٕ۔ دپان ییٚلہِ گۄڈٕنِچی راتھ ٲس، یہِ کرن یہِ شخص بیان، ییٚلہِ بہٕ أمِس زوجہس قریب گوس، دپان مےٚ پیٚیہِ أمِس یتھ ۂٹِس کُن نظر۔ ییٚلہِ مےٚ ۂٹِس کُن نظر ترٲو، اتہِ وُچھ مےٚ یِہوٚے ہار لٲگِتھ یُس مےٚ مدیٖنس اندر تُلمُت اوس۔ یُس مےٚ مدیٖنس اندر تُلمُت اوس ہار، پتہٕ کرے مُسلمان بٲیِس واپس۔ دپان یِہوٚے ہار چھُ أمِس کورِ لٲگِتھ گردنہِ اندر۔ دپان بہٕ گوٚوُس عجیٖب منظرا وُچھ مےٚ یہِ۔ دپان ودان چھُس راتس۔ صُبحن ییٚلہِ گوٚو، أمۍ بٔچی دوٚپ، "ہے، یہِ کُس سا؟ مےٚ کٔمِس سۭتۍ کوٚروٕ تۄہہِ نکاح؟ یہِ کُس سا شخصا؟" ییٚلہِ بسکیٖن وٲلۍ گٔے جمع، زِٹھۍ گٔے جمع، کیٛاہ سا دٔلیٖل گوٚبرا؟ نہ حظ، ییٚمِس سۭتۍ تۄہہِ مےٚ نکاح کوٚروٕ، أمِس نہ سا پَیی زوجہ سٕنٛدۍ حقوٗق۔ أمِس ووٚن یِمو گامہٕ والیو، "گوٚبرٕ، ژٕ چھُکھ امامت کران، ژٕ چھُکھ قرآنِ مجیٖد پران، ژےٚ گٔژھٕے پتہ آسٕنۍ أکِس خاندارنہِ ہٕنٛدۍ کیٛاہ چھِ حقوٗق۔" دوٚپنَس، "مےٚ ہسا چھِ پتہ أکِس خاندارنہِ ہٕنٛدۍ حقوٗق چھِ کیٛاہ۔" دوٚپنَس، "تیٚلہِ؟" دوٚپنَس، "یُس أمِس ہار چھُ یتھ گٔلِس اندر لٲگِتھ، یتھ ۂٹِس اندر لٲگِتھ، اتھ تہٕ مےٚ چھِ انتہٲیی تعلقات۔" دوٚپنَس، "کِتھ پٲٹھۍ؟" یہِ چھُ شخص ونان، بہٕ ہسا اوسُس مدیٖنس اندر، مےٚ ہسا لوٚب یہِ ہار، مےٚ ہسا کوٚر یہِ أکِس شخصس یہِ ہار واپس، یِہوٚے ہار چھُ أمِس کورِ لٲگِتھ ۂٹِس اندر۔ ییٚلہِ یہِ پنُن یہِ سورُے یہِ ماجرا چھُ کران بیان، مےٚ سۭتۍ کیٛاہ آو کرنہٕ، مےٚ سۭتۍ کیٛاہ گوٚو، یہِ ہار کتہِ لوٚب مےٚ، یہِ ہار کٔمِس دیُت مےٚ، ییٚلہِ یہِ سورُے چھُ کران بیان، ییٚلہِ بسکیٖن وٲلۍ یہِ چھُ بوزان، یِم بسکیٖن وٲلۍ چھِ پران پننہِ زبٲنۍ، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ ییٚلہِ یِم تسبیح لٔج بیان کرٕنۍ، یہِ شخص چھُ یِمن ونان بسکیٖن والٮ۪ن، ہے، مےٚ چھُ اتھ تعلق اتھ ہارس سۭتۍ، تۄہہِ کیٛاہ تعلقات؟ تُہۍ کیٛازِ تکبیٖر پران؟ یِم بسکیٖن وٲلۍ چھِ ونان، اے سانہِ یارا، یُس ہسا مدیٖنس اندر ییٚمِس یہِ ہار اوس روومُت، سُہ ہسا چھُ ییٚمِس بچی ہُنٛد مول۔ ینہٕ پٮ۪ٹھ سُہ مدیٖنہٕ یور آو، سُہ اوس زارٕ پار کران رۄبِ کائناتس، اے میانہِ رۄبہٕ، مےٚ چھِ وٕچھمٕتۍ دیٖندار، مےٚ چھِ وٕچھمٕتۍ یہِ عمل کرن وٲلۍ، مگر تیُتھ دیٖندار گوم نہٕ کانٛہہ نظرِ، یوٗتاہ مےٚ مدیٖنس اندر گوٚو دیٖندار نظرِ۔ اے میانہِ رۄبہٕ، بہٕ چھُسے وۄنۍ ژےٚ ہر ساتن زارٕ پار کران، مےٚ چھِ بچی گرس اندر، أمِس بچی گژھِ تٔمۍ سٕے شخصس سۭتۍ گژھُن نکاح۔ ییٚلہِ بسکیٖن وٲلۍ یہِ چھِ بوزان، دپان، اللہ اکبر، کیٛاہ اللہ بزرگ برتر سٕنٛز ذاتِ مبارک۔ یہِ شخص ییٚلہِ یہِ چھُ بوزان، دپان، پانہٕ تَمہِ ساتہٕ کوٚرُس رُت سودا، ہار تہِ دیُت تٔمِس واپس تٔمِس شخصس، ہار تہِ دیُتُے رۄبِ کائناتن، اور بیٚیہِ بنووُکھ امام رۄبِ کائناتن، وۄستاد تہِ بنووُکھ رۄبِ کائناتن، اور امہِ باوجوٗد ییٚمۍ سُنٛد یہِ ہار اوس، زوجہ تہِ دِژٕے رۄبِ کائناتن۔ اکھ چیٖز کوٚرُن خرٕچ، امہِ بدل کۭتیاہ چیٖز دِتِس رۄبِ کائناتن۔ اوے کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، میانیو یارو، پزرٕ سان کٔرۍزیو سودا۔ ییٚلہِ تہِ سودا کٔرِو، ییٚلہِ تہِ چیٖز کٕنِو، پزرٕ سان ہسا ٲسۍزیو سودا کران۔ رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمووُکھ، ترٛیٚیہِ قٕسمٕکۍ آسن شخص قیامتس اندر، یِمن سۭتۍ نہٕ اکھ گوٚو کلام کرُن، اکھ گوٚو کتھ کرٕنۍ، یِمن کُن کرِ نہٕ وٕچھنُے برداشت رۄبِ کائنات۔ یِم تہِ آسن خلق قیامتس اندر، عرشہِ والہِ یتھ جماعتس دیٖزِ نجات۔ آمین یا رب العالمین۔ فرمووُکھ، ترٛیٚیہِ قٕسمٕکۍ آسن لوٗکھ قیامتس اندر، یِمن کُن نہٕ وٕچھنُے کرِ برداشت رۄبِ کائنات۔ کلام چھُ دوٗر کی بات۔ تِمن اندر فرمووُکھ اکھ، فرمووُکھ سُہ دُکاندار، سُہ سودا کٕنن وول، یُس ہسا پنُن سودا آسہِ کٕنان، مگر اپُز قسم ہٲیِتھ، اپُز قسم ہٲیِتھ آسہِ پنُن سودا کٕنان۔ مثال، اگر أمِس کانٛہہ چیٖز آسہِ ساسس مٔلۍ، اگر پتہٕ یہِ کانٛہہ کینٛہہ زینٮ۪س تہِ، تتھ چھُنہٕ پرواے، نہ چھُ تتھ اسلام رُکاوان۔ مگر اگر أمۍ، اللہ تعالیٰ بچٲوِن، ظُلُم کوٚر أمِس گراکس، اگر أمۍ ہٮ۪نہٕ وٲلِس ظُلُم کوٚر، بیان کٔمۍ کوٚر؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، أمِس شخصس کُن کرِ نہٕ برداشی وٕچھُن پروردگار۔ وٕچھُن کیٛاہ چھِ کتھٕے، کلام تہِ کرِ نہٕ أمِس سۭتۍ رۄبِ کائنات۔ کیٛازِ یہِ اوس پنُن مال کٕنان، یہِ اوس پنُن سودا کٕنان، مگر اپُز قسم ہٲیِتھ، اپُز کلام کٔرِتھ اوس یہِ پنُن سودا کٕنان۔ مگر فرمووُکھ، اے میانیو اُمتیو، اگر تۄہہِ یژھُن چھُو سٲنِس رزقس اندر گژھِ برکت کرُن رۄبِ کائنات، دوٚیِم نُسخہٕ، دوٚیِم اسباب، فرمووُکھ، پزرٕ سان ٲسۍزیو سودا کران، پوٚز کلام ٲسۍزیو کران۔ اگر ژےٚ چیٖز کانٛہہ کٕنُن چھُے مُسلمان بٲیِس، ونان ٲسۍزٮ۪س اتھ منٛز کیٛاہ کھچر چھُ، ونان ٲسۍزٮ۪س اتھ منٛز کُس نۄقصان چھُ، سورُے ٲسۍزٮ۪س واضح کران۔ پتہٕ چھُے ژےٚ تام، ژٕ ہٮ۪کھا یہِ چیٖز یا نہ ہٮ۪کھا، مےٚ ہسا کوٚرُے ژےٚ سورُے بیان۔ اگر ژٕ یژھان چھُکھ میٲنِس رزقس گژھِ برکت کرُن رۄبِ کائنات، اپُز وننہٕ سۭتۍ چھُنہٕ رزقس برکت کران پروردگار۔ اپُز وننہٕ سۭتۍ چھُ رزقس برکت کران رۄبِ کائنات۔ بلکہِ اگر اکھ انسان پزرٕ سان آسہِ پنُن سودا کٕنان، پزرٕ سان آسہِ کلام کران، فرمووُکھ، أمۍ سٕنٛدِس رزقس تہِ چھُ برکت کران رۄبِ کائنات۔ اور ترٛیٚیِم، رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمووُکھ، اگر بیٚیہِ تُہۍ یژھان چھِو میٲنِس رزقس گژھِ برکت یُن رۄبِ کائنات، ترٛیٚیِم اسباب، فرمووُکھ، دُعا ٲسۍزیو کران۔ دُعا کرنہٕ سۭتۍ چھُ تُہنٛدِس رزقس برکت کران رۄبِ کائنات۔ اللہ بزرگ برتر چھُ قرآن مجیدس اندر ونان، ییٚلہِ ہسا تُہۍ دُعا چھِو کران، دُعا گژھِ مُسلمان کرُن، دُعا گژھِ کرُن مُسلمان۔ ترٛےٚ شرط چھِ آسان۔ یا ترٛٮ۪ن موقعن پٮ۪ٹھ چھُ دعا قبوٗل گژھان۔ نمبر 1، اگر مسلمان دعا کرِ، جٲیز دعا کرِ، رسول اکرم فرماوُن صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ تُہۍ دعا چھِو کران زندگی اندر، فرمووُکھ، یا کرِ تۄہہِ اَمے ساتہٕ یہِ دعا قبوٗل رۄبِ کائنات، یہِ تُہۍ دعا کٔرِو رۄبِ کائناتس، یا کٔرِو تُہۍ یہِ دعا اللہ بزرگ و برتر جلد قبوٗل۔ اگر نہٕ تۄہہِ یہِ دعا قبوٗل گوٚوٕ، یُس ہسا یِنہٕ وول وقت آسہِ، اتھ لگہِ ٹایم، 10 ؤری لگنسا، 5 ؤری لگنسا، یُس تۄہہِ دعا چھُو آسان کوٚرمُت، سُہ کرِ قبوٗل رۄبِ کائنات۔ گٔے زٕ گٔڑی۔ نمبر 3، فرمووُکھ، ییٚلہِ اکھ انسان گُزرِ، ییٚلہِ انتقال کرِ، ییٚلہِ ییٚمہِ دُنیا نیرِ، فرمووُکھ اللہ بزرگ و برتر سٕنٛدِ طرفہٕ أمِس انسانس بشارت۔ أمِس وَنہِ اللہ بزرگ و برتر، ہے، ژےٚ ہسا چھُ دعا موٚنگمُت زندگی اندر، سُہ نہ سا گوٚو آز تام قبوٗل۔ یہِ دَپہِ، اہن سا عرشہِ والہِ، مےٚ ہسا اوس دعا کوٚرمُت، مگر سُہ گوٚو نہٕ مےٚ آز تام قبوٗل۔ روایت اندر آمُت، اتھ دعاہس دِیس تیٖژاہ موٚزوٗرۍ پروردگار، تیوٗتاہ اجر دِیس پروردگار۔ روایت اندر آمُت، یہِ شخص کرِ ہا دعا، اے عرشہِ والہِ، اگر نہٕ مےٚ دُنیاہس اندر ژےٚ کٕہٕنۍ تہِ دعا آسٮ۪تھ کوٚرمُت قبوٗل، آز رٹہٕ ہا بہٕ سٲرٕے موٚزوٗرۍ قیامتس اندر۔ فرمووُکھ، تیٖژاہ موٚزوٗرۍ دِیہِ أمِس اتھ دعاہس ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ فرمووُکھ، دعا کرنہٕ سۭتۍ، ییٚلہِ ہسا تُہۍ دعا کٔرِو، فرمووُکھ، دعا کرنہٕ سۭتۍ چھُ تُہنٛدِس رزقس برکت کران رۄبِ کائنات، تُہُنٛد رزق ہُرراوان رۄبِ کائنات۔ فرمووُکھ، ییٚلہِ ہسا تُہۍ کُنہِ جایہِ گٔژھِو، پننِس علاقس اندر یا بیٚیِس علاقس اندر، یِہنٛدِ خٲطرٕ ٲسۍزیو دعا کران۔ فرمووُکھ، اللهم بارك لنا في مدينتنا، اے میانہِ رۄب، یُس ہسا یہِ سون شہر چھُ، اتھ شہرس اندر کٔرۍزِ برکت عطا۔ بیٚیہِ فرمووُکھ، اے سانہِ رۄب، یِم ہسا میوہ جات، پھل، ثمرات، یِمن اندر تہِ کٔرۍزِ برکت عطا۔ فرمووُکھ، ییٚلہِ تُہۍ دعا ٲسِو کران، دعا کرنہٕ سۭتۍ چھُ تُہنٛدِس رزقس برکت کران رۄبِ کائنات، تُہُنٛد رزق ہُرراوان رۄبِ کائنات۔ اوے فرمووُکھ، بار بار ٲسۍزیو دعا کران، بار بار ٲسۍزیو دعا کران۔ اوے چھِ روایت اندر آمُت، ییٚلہِ تُہۍ مسلمان پٔرِو، فرمووُکھ، ییٚلہِ کانٛہہ سال اوس کران، ییٚلہِ کانٛہہ دعوت اوس دِوان، محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ کانٛہہ تہِ مسلمان سال اوس کران، نبی اکرم صلی اللہ علیہ وسلم، رسول اکرم صلی اللہ علیہ وسلم، ییٚلہِ تِم دعوت ٲسۍ قبوٗل کران، تتہِ کیٛاہ ٲس دعوت آسان؟ ییٚلہِ أسۍ پران چھِ، تتہِ کیٛاہ ٲس دعوت آسان؟ دعوت ٲس آسان، اکھ شخص آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، عرض لوٚگ کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھُ شوق، اگر تُہۍ سون گرٕ یِیِو، دعوت حظ کرو یا رسول اللہ صلی اللہ علیہ وسلم۔ اور بہٕ ہسا گژھٕ انتہٲیی زیادٕ خۄش۔ رسول اکرم فرمو صلی اللہ علیہ وسلم، فرموس، کینٛہہ نہٕ پرواے میانہِ گوٚبرٕ، أسۍ ہسا یِمو تُہُنٛد گرٕ۔ کیازِ یہِ تہِ کلام ٲسۍ کران محمد رسول اللہ صلی اللہ علیہ وسلم، تتھ پٮ۪ٹھ ٲسۍ پتہٕ عمل تہِ کران نبی اکرم صلی اللہ علیہ وسلم۔ فرموس، میانہِ یارٕ، ژےٚ چھے دعوت کرنُک شوق، بہٕ ہسا یِمہٕ تُہُنٛد گرٕ۔ درٛاو۔ أمۍ شخصن ووٚن پننہِ خاندارِ، دوٚپُس، ہے زوجہ، مےٚ ہسا کوٚرُے سال محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم صلی اللہ علیہ وسلم یی سٲنِس گرس اندر۔ ییٚتہِ چھُ کانٛہہ بوٚڑ پہم، کانٛہہ مولوی صٲب یِوان، سون گرٕ، تُہُنٛد گرٕ، انتہٲیی خۄش چھِ گژھان۔ ہے، سانہِ اوسُے پھلٲنۍ آز مولوی صٲب آمُت۔ انتہٲیی خوشی گژھان، خوشی گژھِ گژھٕنۍ تہِ۔ ییٚلہِ انتہٲیی خوشی چھِ اَسہِ گژھان مُسلمان بوے وٕچھِتھ، ییٚلہِ وۄنۍ سال آسہِ أمۍ کوٚرمُت، ییٚلہِ وۄنۍ أمۍ دعوت آسہِ دِژمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم، أمۍ دوٚپ پننہِ خاندارِ، دوٚپنَس، مےٚ ہسا کوٚرُے سال نبی اکرم صلی اللہ علیہ وسلم۔ خاندارِنۍ ووٚن، دوٚپنَس، میانہِ سردارٕ، سال کرُنٕے گوٚو پوٚز، دعوت دِنہِ گٔے پوٚز، بہٕ کتہِ چھُس سیٚزر کاوان؟ مگر گرس اندر چھُنہٕ کِہیٖنۍ، أسۍ کیٛاہ سا کرو میانہِ یارا؟ أسۍ کیٛاہ سا کرو؟ گرس اندر چھُنہٕ کِہیٖنۍ۔ فرموس، اگر تھوڑا تہِ آسہِ، ییٚلہِ کالچن بتہٕ کھٮ۪نُک، کٲشِر پٲٹھۍ، ییٚلہِ کالچن بتہٕ کھٮ۪نُک موقعہٕ واتہِ، ژٕ ہسا أنۍ زِ، مےٚ چھُ معلوٗم اَسہِ کیٛاہ چھُ گرس اندر، تھوڑا بہت چھُ أکِس نفرٕ سُنٛد نیرِ، ژٕ ہسا أنۍ زِ کالچن۔ اور ییٚلہِ یہِ شمع آسہِ دزان، ژٕ ہسا ژھٮ۪ورٲے زِ یہِ شمع۔ اور ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم لاگہِ تناول کرُن یہِ غذا، بہٕ لاگہٕ ٲکھِتھ ٲسس کرٕنۍ آواز۔ اللہ اکبر۔ بہٕ ہسا کرٕ ٲکھِتھ آواز اتھ ٲسس، بہٕ ہسا باسناو بہٕ چھُس تناوُل کران غذا۔ فرمووُکھ، ییٚلہِ کالچن، سال کوٚرُکھ، ییٚلہِ کالچن آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ کالچن ییٚلہِ آے، ییٚلہِ غذا آو اننہٕ، رِوایتن درٛامُت، أمۍ خاندارنہِ کوٚر برابری، أمۍ ژھٮ۪ورو یہِ ژونٛگ۔ اور یُس یہِ خاندار اوس، یہِ چھُ ٲکھِتھ لاگان ٲسس کرُن آواز، امہِ سۭتۍ ہسا باسہِ بہٕ چھُس تناوُل کران۔ ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم کوٚر تناوُل تہٕ درٛایہِ۔ صُبحن ییٚلہِ یہِ شخص آو نماز پرنہِ پٔتۍ کِنۍ محمد رسول اللہ صلی اللہ علیہ وسلم، انتہٲیی خوشی کٔر رسول اکرمن صلی اللہ علیہ وسلم۔ فرموس، میانہِ یارا، أزکہِ رٲژ اللہ بزرگ برتر چانہِ طرفہٕ خۄش، یۄس چٲنۍ خاندارِنۍ، تٔمِس تہِ گوٚو مہربان رۄبِ کاینات۔ مےٚ ہسا چھُ معلوم تۄہہِ کیٛاہ کوٚروٕ کالہٕ۔ اتھ عملہِ پٮ۪ٹھ گوٚوٕ تۄہہِ انتہٲیی مہربان ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ مگر فرمووُکھ، ییٚلہِ تُہۍ دُعا ٲسِو کران، دُعا کرنہٕ سۭتۍ تُہنٛدِس رِزقس ہسا کرِ برکت رۄبِ کاینات۔ فرمووُکھ، ییٚلہِ ہسا تُہۍ گٔژھِو کٲنٛسہِ ہُنٛد گرٕ، پتہٕ اگر تُہۍ تناوُل کٔرِو، تُہۍ ٲسۍزیو دُعا کران، اللهم بارك لهم فيما ورزقتهم واغفر لهم وارحمهم۔ اے میانہِ رۄب، یہِ تہِ ژےٚ کینٛہہ أمِس دیُتمُت چھُ، یہِ تہِ ژےٚ أمِس کینٛہہ عطا چھُتھ کوٚرمُت، اے میانہِ رۄب، اتھ کٔرۍ زِ برکت عطا۔ فرمووُکھ، ییٚلہِ تہِ کُن تُہۍ گٔژھِو، ییٚلہِ تۄہہِ دعوت آسِوٕ کُنہِ جایہِ میلان، دُعا ٲسۍزیوس کران، اے میانہِ رۄب، أمۍ سٕنٛدِس رِزقس اندر کٔرۍ زِ برکت عطا، اور أمِس شخصس کٔرۍ زِ مغفرتس اندر جاے، اور أمِس شخصس کٔرۍ زِ پننِس رحمس اندر جاے۔ یِم دُعا ہیٚچھنٲے أسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دُعا کرُن زندگی اندر، امہِ سۭتۍ چھُ بدلاوان زندگی پروردگار۔ دُعا کرنہٕ سۭتۍ چھُ زندگی بدلاوان پروردگار۔ اور بیٚیہِ گژھِ مسافر کھیاناوُن تہٕ چاناوُن۔ ژوٗرِم اسباب یِمو سۭتۍ رِزقس چھُ برکت کران پروردگار۔ فرمووُکھ، ییٚلہِ کانٛہہ مسافر آسہِ تُہُنٛد گرٕ یِوان، کانٛہہ تہِ مسافر ٲسۍتن، حالت ما چھِ وۄنۍ تیٖژاہ، وۄنۍ دِمو مسافرس پننِس گرس اندر جاے، حالتھٕے روٗز نہٕ وۄنۍ تیٖژاہ۔ فرمووُکھ، اگر وۄنۍ کانٛہہ مسافر آو، اگر نہٕ اندر دِمہوس اژنہٕ، نٮ۪برٕ کنی ونہوس، اگر أمۍ ناد لوے، مےٚ دِیِو سا کینٛژھا، أمِس گژھِ دیُن، أمِس گژھِ دیُن اگر یہِ کانٛہہ چیٖز ژھانٛڈِ۔ کیازِ؟ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚلہِ دُعا چھُو کران، أمۍ سٕنٛدِس دُعاہس تہٕ قبولیتس چھُنہٕ پردٕ آسان۔ ییٚلہِ مسافر دُعا چھُو کران، فرمووُکھ، اکھ امیر گرا اوس، أمۍ سٕے ٲس برکت کٔرمٕژ رۄبِ کایناتن۔ بہٕ چھُس ونان، دُعا چھُ بدلاوان زندگی۔ ترٛیٚیِم اسباب، دُعا۔ فرمووُکھ، یہِ دُعا چھُ بدلاوان أکِس انسان سٕنٛز زندگی۔ شخص اکھ اوس، یہِ اوس بوٚڑ بارٕ، بوٚڑ مۄہنیو اوس یِوان ماننہٕ گامس اندر، قصبس اندر۔ اور مسافر آوُس، ہے، مےٚ دِ سا کینٛژھا، اگر ہسا چھُو کینٛہہ تیار، مےٚ دِیِو سا کینٛژھا۔ یِمن ٲس بٔڑ نعمت، بوٚڑ گرٕ دیُتمُت رۄبِ کایناتن، یٲری کٔرمٕژ رۄبِ کایناتن۔ یہِ چھُ أنٛدرٕ کنہِ ونان أمِس، ہے، اَسہِ نہ سا چھُ کِہیٖنۍ، اَسہِ نہ سا چھُ کِہیٖنۍ۔ یہِ مسافر درٛاو، ہُنٛدریووُس دِل، دوٚپُن، پانہٕ ییٖژاہ بٔڑ مکانہ، یوٗتاہ بوٚڑ مکان چھُ أمۍ شوٗرمُت، برکت چھَس کٔرمٕژ رۄبِ کایناتن، مےٚ سوٚمبراوُس بتہٕ پھوٚل تہِ۔ ییٚلہِ ہُنٛدریووُس دِل تہٕ درٛاو۔ اور یُس یہِ شخص اوس گامس اندر، یُس بوٚڑ مۄہنیو اوس یِوان ماننہٕ، أمِس اوس پننہِ جایہِ گمنڈ، تکبر۔ ہے، مےٚ ہسا چھُ دیُتمُت واریاہ رۄبِ کایناتن، بہٕ چھُس بوٚڑ بارٕ امیر یِوان ماننہٕ۔ ییٚلہِ مسافر درٛاو، دِل ہُنٛدریووُس، درٛاو دُعا کران کران۔ یٲری ہسا ٲسٕے رۄبِ کایناتن کٔرمٕژ، مگر اتھ توٚگُے نہٕ ژےٚ فٲیدٕ تُلُن۔ فرماوان، ییٚلہِ وقتا گوٚو، ییٚلہِ ٹایما گوٚو، یُس یہِ بوٚڑ بار اوس یِوان ماننہٕ قصبس اندر، گامس اندر، یِمن أنۍ غریٖبی رۄبِ کایناتن۔ غریٖبی أنۍ یِمن رۄبِ کایناتن۔ کٲشِر پٲٹھۍ، یِمن روٗد نہٕ گرس اندر کِہیٖنۍ۔ یِمن گوٚو تو تو میں میں، بٲژن دۄن، یِمن گوٚو طلاق پانہٕ ؤنۍ۔ ییٚلہِ یِم الگ الگ درٛایہِ، یہِ چھُ ونان یہِ زوجہ، یہِ خاتوٗن چھُ ونان، بہٕ ہسا کرٕ بدل نکاح۔ کوٚرُن بدل نکاح وۄنۍ۔ اور أمۍ کوٚر بٔڑِس مۄہنِوِس سۭتۍ، یُس بوٚڑ بارٕ أمیٖر اوس۔ ییٚلہِ أمۍ أمۍ سٕے سۭتۍ نکاح کوٚر وۄنۍ، بیٚیہِ گٔے یِہوٚے حالت۔ دوٚیِم نکاح کٔرِتھ تہِ۔ شخص اکھ آو نیٚبرٕ کنہِ، ہے، مےٚ ہسا دِیِو کینٛژھا، اگر کینٛژھا چھُ، بوٚڑ مکان چھُ دیُتمُت رۄبِ کائنات۔ اللہ اکبر، تُہۍ سٔنۍزیو کلامس بہٕ کیٛاہ ونہٕ۔ ییٚلہِ شخص آو، ییٚلہِ أمۍ دوٚیِم نکاح کوٚر أمۍ خاتوٗنہِ، اَکہِ دۄہ آو نیٚبرٕ کنہِ شخصا، لالو کوٚرُن، ہے، مےٚ دِیِو سا کینٛژھا۔ یِمو دوٚپُس، نعمژ ٲس تیار۔ یہِ ووٚتھ أمِس خاندارنہِ، أمِس پننہِ خاندارنہِ، نیٚبرٕ کنہِ آو مُسافِرا، أمِس دِ سا کینٛژھا۔ نعمژٕ چھو تیار کٔرمٕژ، نعمژ دیٖہُس۔ دپان، ییٚلہِ أمۍ خاتوٗنہِ یِم نعمژ نٮ۪بر کڑِ، مےٚ کُن تھٲیِو توجہ، بہٕ کیٛاہ ونہٕ۔ ییٚلہِ أمۍ نعمژٕ نٮ۪بر کڑِ اور نٮ۪بر نیٖرِتھ، نٮ۪بر وٲتِتھ، یہِ خاتوٗن چھِ پننیو چشمو اوٚش ہاران۔ یہِ چھِ ودان۔ أمِس ووٚن أمۍ پنٕنۍ خاندارن أنٛدرٕ کنے، "اے زوجہ، أمۍ ما ووٚنُے ژےٚ کینٛہہ؟" دوٚپُن، "نہ حظ، مےٚ نہ حظ ووٚنُن کینٛہہ۔" "أمۍ ما کٔر ژےٚ سۭتۍ بدکلٲمی؟" "نہ حظ، مےٚ سۭتۍ کٔر نہٕ بدکلٲمی۔" "تُہۍ کیٛازِ ودان تیٚلہِ؟" دوٚپنس، "یُس یہِ مُسافِر چھُ وٕنکٮ۪ن سٲنِس گرس نٮ۪برٕ کنہِ کٲشِر پٲٹھۍ بیٚچھنہِ آمُت، یہِ ہسا چھُ مےٚ گۄڈٕنیُک خاندار۔ یہِ چھُ مےٚ گۄڈٕنیُک خاندار۔ اَکہِ ساتہٕ ہسا اوس یہِ تہِ أمیٖر، یہِ اوس بوٚڑ مٔہنیوٗ یِوان پننِس گامس اندر ماننہٕ۔ أمِس آو اَکہِ ساتہٕ مُسافِر، أمۍ ہسا ہُنٛدروو تٔمۍ سُنٛد دِل۔ تٔمۍ مُسافِرن کوٚرُس دُعا، أمۍ سٕنٛز زندگی بدلو رۄبِ کائناتن۔ بوٚڑ مٔہنیوٗ ٲسِتھ آز چھُ بیٚچھنس ووٚتھمُت۔" یُس یہِ أنٛدرٕ کنہِ یہِ خاندار اوس، ییٚلہِ نٮ۪بر چھُ دِوان نظرہ، ییٚلہِ أمۍ یہِ کلام بوٗز، یہِ تہِ چھُ ودان۔ أمِس ووٚن خاندارنہِ، "اے میانہِ سرتاجہِ، ژٕ کیٛازِ ودان؟ مسلہٕ چھُ ییٚمِس سۭتۍ مےٚ، یہِ چھُ مےٚ گۄڈٕنیُک خاندار۔ یہِ اوس اَکہِ ساتہٕ بوٚڑ مٔہنیوٗ یِوان ماننہٕ، آز ہسا چھُ زٔمیٖنس پٮ۪ٹھ۔" دوٚپنس، "اے زوجہ"، دوٚیِم خاندار چھُ أمِس وَنان پننہِ خاندارنہِ، "اے زوجہ، بہٕ ہسا وَنے ژےٚ کلام، یُس تُہنٛدِس گرس نٮ۪برٕ کنہِ آو اَکہِ ساتہٕ، یُس بیٚچھان اوس، یُس تۄہہِ نٮ۪برٕ کنہِ آو اَکہِ ساتہٕ نعمت ژھانڈنہٕ خٲطرٕ، سُہ ہسا چھُس بٕے بدقسمت۔" اللہ اکبر۔ بہٕ چھُس سُے بدقسمت یُس ہسا تُہنٛدِس گرس اندر اَکہِ ساتہٕ آو، پتہٕ موٚنگنیو کانٛہہ چیٖز۔ بہٕ ہسا چھُس سُے بدقسمت۔ مگر مانا آو، اکھ بوٚڑ بارٕ أمیٖر واتنووُن زٔمیٖنس پٮ۪ٹھ، زٔمیٖنس پٮ۪ٹھ روزن وول، گرس اندر کٕہٕنۍ تہِ چیٖز آسن وول، أمۍ سۭتۍ دِژ حیت رۄبِ کائناتن، أمۍ سۭتۍ دِژ وُسعت رۄبِ کائناتن۔ اوے فرمووُکھ، دُعا چھُ سُہ چیٖز یُس انسانس زندگی چھُ بدلاوان، زندگی چھُ تبدیل کران۔ اوے کوٚر بیان محمد رسول اللہ۔ فرمو، ییٚلہِ کانٛہہ انتقال چھُ کران، ییٚلہِ کانٛہہ گُزران چھُ ییٚمہِ دُنیا، ییٚلہِ کانٛہہ رۄخصت چھُ کران، مول ٲسِن یا موج ٲسِن، فرمووُکھ، اَمہِ پتہٕ چھِ آسان أمۍ زندگی اندر کینٛہہ عملہٕ کرِمژ، مگر مرنہٕ پتہٕ تہِ أمِس انسان سٕنٛدٮ۪ن عملن اندر چھُ برکت کران، درجات اندر بُلندی کران پروردگار۔ یہِ شخص چھُ ونان ڈیشہِ پروردگارس، اے میانہِ رۄبہٕ، مےٚ چھِ ییٖژاہ عملہٕ کرِمژ زندگی اندر، یِمن عملن کِتھ پٲٹھۍ گٔے مےٚ درجات اندر بُلندی؟ أمِس چھُ یِوان جواب وننہٕ، ژےٚ ہسا چھُے اکھ نیک اولاد، صالح اولاد، رُت اولاد وُنہِ دُنیاہس اندرٕے۔ ییٖتِس کالس چون اولاد چھُ دُنیاہس اندر دُعا کران، فرمووُکھ، امہِ دُعا کرنہٕ سۭتۍ، امہِ دُعا کرنہٕ سۭتۍ فرمووُکھ، ییٚلہِ ہسا یہِ دُعا چھُ کران یہِ چون اولاد دُنیاہس اندر، فرمووُکھ، أمۍ سٕنٛدِ دُعا کرنہٕ سۭتۍ چھِ چانٮ۪ن درجاتن اندر بُلندی کران پروردگار۔ فرمووُکھ، اوے یہِ دُعا چھُ بدلاوان أکِس انسان سٕنٛز زندگی، بدلاوان أکِس انسان سٕنٛز زندگی۔ فرمووُکھ، ییٚلہِ تُہۍ بار بار، بار بار دُعا کٔرِو اللہ بُزرگ و برترس، تُہنٛدِس رِزقس اندر تہِ کرِ برکت رۄبِ کائنات۔ اور ژوٗرِم چیٖز، فرمووُکھ، یہِ کینٛژھا تۄہہِ اللہ بُزرگ و برترن آسہِ دیُتمُت زندگی اندر، عٲلی شان چھو مسجد بنٲومٕژ، برکت کٔرِنو پروردگار۔ فرمووُکھ، ییٚلہِ ہسا تۄہہِ اللہ بُزرگ و برترن آسہِ دیُتمُت زندگی اندر، پتہٕ ٲسۍزیو خرچاوان، پتہٕ ٲسۍزیو اللہ بُزرگ و برتر سٕنٛدِ وتہِ اندر دِوان۔ خرچاونہٕ سۭتۍ کیٛاہ دیٖوٕ پروردگار؟ فرمووُکھ، خرچاونہٕ سۭتۍ ہسا کرِ تُہنٛدِس رِزقس برکت پروردگار۔ مسجد دِنہٕ سۭتۍ چھُنہٕ کم گژھان رِزق۔ اگر تُہۍ مسجد 1000 دِیِو، امہِ سۭتۍ گژھِ نہٕ کم پونٛسہٕ، نہ گژھِ کم رِزق۔ فرمووُکھ، ییٚلہِ ہسا تُہۍ اللہ بُزرگ برتر سٕنٛدِ وتہِ اندر دِیِو، خرٕچ کٔرِو، فرمووُکھ، امہِ سۭتۍ ہسا کرِ تُہنٛدِس رِزقس برکت رۄبِ کائنات۔ بشارت دِژ محمد رسول اللہ۔ فرمووُکھ، میانیو اُمتیو، اسلام چھُ اَسہِ پرٛٮ۪تھ ساتہٕ رہبری تہٕ رہنمٲیی گوٚمُت کران۔ اسلام چھُ اَسہِ پرٛٮ۪تھ ساتہٕ گوٚمُت عدل تہٕ انصاف کران۔ الدین یسر ولا تعسر۔ دیٖن اوس سہل، دیٖن اوس نہٕ سخت، دیٖن اوس انتہٲیی آسان۔ مگر بشارت دِژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، میانیو اُمتیو، ما من یوم یصبح۔ فرمووُکھ، پرٛٮ۪تھ صبح، پرٛٮ۪تھ صبح زٕ فرشتہٕ چھِ نٲزِل کران پروردگار۔ پرٛٮ۪تھ صبح ہسا چھُ زٕ فرشتہٕ نٲزِل کران پروردگار۔ فرمووُکھ، اکھ فرشتہٕ چھُ آسان دعا کران پروردگارس، اے میانہِ رۄب، یِمو ہسا پننہِ مالہٕ اندر خرچو، یِمو ہسا پننہِ مالہٕ اندر خرچو، یِہنٛدِس مالس اندر کٔرۍ زِ اضافہٕ، یِہُنٛد مال ہُررٲوۍ زِ، یعنی رزقس اندر کٔرۍ زِ برکت عطا۔ فرمووُکھ، بیٛاکھ فرشتہٕ چھُ سُہ آسان، یہِ چھُ آسان دعا کران رۄبِ کائناتس، اے میانہِ رۄب، یِمن ژےٚ مال چھُ دیُتمُت، مال ٲسِتھ تہِ چھِنہٕ خرٕچ کران، مال ٲسِتھ تہِ کوٚرُکھ نہٕ خرٕچ۔ اے میانہِ رۄب، یِہُنٛد مال کر تباہ، یِہُنٛد مال کر تباہ۔ فرمووُکھ، اَوے ییٚلہِ تُہۍ خرچٲیِو رۄب العالمین سٕنٛدِ وَتہِ اندر، تُہنٛدِس رزقس تہِ کرِ برکت عطا، تُہنٛدِس مالس تہِ کرِ برکت عطا ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ ٲخری کلام، بیٚیہِ کَمہِ سۭتۍ چھُ رزقس اندر برکت کران رۄبِ کائنات؟ فرمووُکھ، ییٚلہِ تُہۍ پننِس مٲلِس تہٕ ماجہِ سۭتۍ صلہ رحمی کٔرِو۔ صلہ رحمی مطلب، ییٚلہِ تُہۍ پننِس مٲلِس ماجہِ سۭتۍ حسنِ سلوک کٔرِو، رُت سلوک کٔرِو۔ اوترٕ اوسُس بہٕ أکِس جایہِ خطبہٕ دِنہِ۔ اَوے چھُ اسلام اَسہِ وَنان، پَنُن بَچہٕ یُس آسِوٕ تۄہہِ، یہِ پَرنٲیزِہون اسلٲمی تعلیٖم۔ موج اکھ آیہِ، بُزرگ ٲس، پننیو چشمو اوٚش والنہٕ پتہٕ دوٚپُن، میانہِ گوٚبرٕ، ژٕ چھُکھ لۄکٹُے، نصیحت ہسا کرے۔ مےٚ دوٚپُس، وَن حظ، کیٛاہ سا دٔلیٖل؟ دوٚپُن، مےٚ ہسا چھِ زٕ اولاد دِتمٕتۍ رۄبِ کائناتن۔ دوٚپُن، زٕ چھِ بٔڑۍ بار مُلٲزِم چھِ۔ دوٚپُن، لچھ لچھ آسٮ۪کھ تنخواہ۔ دوٚپُن، یٲری چھِ کٔرمٕژ رۄبِ کائناتن۔ دوٚپُن، مگر سیٚزر نہ سا گوٚم۔ دوٚپُن، بہٕ چھَس بُزرگ ٲس۔ دوٚپُن، مےٚ ہسا چھُ قرآنِ مجیٖد چھُ مےٚ وٕنہِ تہِ، لگ بگ چھُ مےٚ قرآنِ مجیٖد وٕنہِ تہِ سورُے یاد۔ دوٚپُن، مگر اکھ وجہ ہسا گوٚو، مےٚ نہ سا کٔر پننٮ۪ن یِمن نیٚچوٮ۪ن اسلٲمی تربیت۔ مےٚ ہسا پرنٲے یِم ہاے فاے سکوٗلن اندر، مگر تربیت کٔرٕم نہٕ پننٮ۪ن اولادن۔ مےٚ دوٚپُس، وۄنہِ؟ دوٚپُن، وۄنۍ حظ چھِم زٕ اولاد، یٲری چھکھ رۄب العالمیٖنن کٔرمٕژ۔ دوٚپُن، زٕ اولاد آسنہٕ پتہٕ چھُنہٕ مےٚ دۄیو اولادو اندر وۄنۍ رٹنہٕ خٲطرٕ کانٛہہ تیارٕے۔ اکھ چھُ دپان، مےٚ کیٛاہ ژیٚٹۍ چھےٚ، بہٕ رٹن پانس سۭتۍ موج۔ بیٛاکھ چھُ دپان، مےٚ چھےٚ ژیٚٹۍ، بہٕ رٹن پانس سۭتۍ موج۔ مگر رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمووُکھ، اگر تُہۍ یژھان چھِو میٲنِس رزقس گژھِ برکت کرُن رۄبِ کائنات، تُہۍ ؤنِو تٔمِس، ییٚمِس نہٕ مول موج آسہِ زندگی اندر، تٔمۍ سُنٛد یہِ گرٕ چھُ پتہٕ آسان آوارہ۔ فرمووُکھ، اگر تُہۍ یژھان چھِو میٲنِس رزقس گژھِ برکت کرُن پروردگار، میٲنِس مالس گژھِ برکت کرُن رۄبِ کائنات، میانہِ عمرِ گژھِ برکت کرُن رۄبِ کائنات، تیٚلہِ دیُت نسخہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، من سرہ، اگر ہسا تۄہہِ منٛز یژھان چھُ کانٛہہ مےٚ گژھِ رزقس برکت کرُن پروردگار، مےٚ گژھِ عمرِ اندر برکت کرُن رۄبِ کائنات، رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمووُکھ، تیٚلہِ ٲسۍزیو پننِس مٲلِس ماجہِ سۭتۍ کرُن حسنِ سلوک۔ پننِس مٲلِس ماجہِ سۭتۍ حسنِ سلوک کرنہٕ پتہٕ مالس تہِ کری برکت پروردگار، عمرِ تہِ کری برکت پروردگار۔ مگر شرط، اگر ہسا ژٕ مٲلِس ماجہِ سۭتۍ بنکھ حسنِ سلوک کرن وول، رُت سلوک کرن وول۔ ییٚتہِ چھِ لڑایہِ گژھان بارنٮ۪ن پانہٕ ؤنۍ، بارٕنۍ زٕ آسان، ترٛےٚ آسان، ژور آسان۔ پتہٕ ییٚلہِ یِمن نکاح چھُ یِوان کرنہٕ، پتہٕ چھِ لڑٲے گژھان بارنٮ۪ن پانہٕ ؤنۍ، ہے، مےٚ چھا ژیٚٹۍ، بہٕ رٹن پانس سۭتۍ مول موج۔ پتہٕ چھُ یِوان تٔمۍ سٕے پٔشراونہٕ یُس بِچور موٚزوٗرۍ آسہِ کران۔ اگر ژورو بارنیو منٛز اکھ بوے آسہِ موٚزوٗرۍ کران، باقٕے آسن مُلٲزمٕے یوت، پتہٕ چھُ أمۍ سٕے یِوان أمِس بارنِس دِنہٕ، دپان چھِس، رٹھ سا، یہِ گوٚوُے ژےٚ مول تہٕ موج۔ مگر رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمووُکھ، یِم چھِ آسان برکت ہٮ۪تھ آمٕتۍ۔ مٲلِس کرِ خدمت، جنت دی پروردگار۔ مول کوٚر جنت کیو دروازو اندر مٔنٛزِم دروازٕ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ موج کٔرٕکھ، فرمووُکھ، ماجہِ کرِ خدمت۔ ماجہِ ہسا چھِ کھورن تل جنت۔ اگر ماجہِ خدمت کرکھ، بدلہٕ کیٛاہ دی پروردگار؟ اگر جنت دی پروردگار، بیٚیہِ کینٛہہ چیٖز چھُ یہِ ضروٗرت؟ فرمو، ماجہِ کر خدمت، مٲلِس کر خدمت۔ فرمووُکھ، اکھ کری رزقس تہِ برکت رۄبِ کائنات، عمرِ تہِ کری برکت رۄبِ کائنات۔ مگر رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمووُکھ، امہِ باوجوٗد ییٚلہِ ہسا تُہۍ مٲلِس تہٕ ماجہِ سۭتۍ کٔرِو حُسنِ سلوٗک، رِزقس تہِ برکت، عمرِ تہِ برکت۔ اگر اللہ تعالیٰ بچٲیِن، مٲلِس تہٕ ماجہِ کٔرِو بے قدری۔ ٲخری حدیث مبارک، أتھۍ سۭتۍ کرو اختتام۔ ییٚلہِ تُہۍ صحیح ترغیب و ترہیب پٔرِو، حدیث مبارک چھُ آمُت۔ فرماوان، غالباً چھُ ابو دردہ کران بیان رضی اللہ عنہ۔ فرماوان، شخص اکھ اوس، ییٚلہِ یہِ گُزریو، ییٚلہِ دفن آو کرنہٕ، اور أمِس شخصس ٲس قبر یِوان پھٔٹِتھ، یہِ اوس قبرِ اندر نیران نٮ۪بر، اور أمۍ سُنٛد یُس کلہٕ اوس، یہِ اوس خر سُنٛد بنومُت رۄبِ کائناتن۔ یُس باقٕے جسم اوس، یہِ اوس أمِس انسان سُنٛدُے جسم۔ ییٚلہِ قبرِ منٛز اوس ترٛیٚیہِ لٹہِ کھڑا گژھان، امہِ پتہٕ اوس خر ٹانگ دِوان۔ خر سٕنٛز ٹانگ اوس دِوان، امہِ پتہٕ اوس بیٚیہِ قبرِ منٛز وسان، قبر ٲس بیٚیہِ بنٛد گژھان۔ فرمووُکھ، شخص اکھ درٛاو اپٲرۍ، دوٚپُن، أمِس کیٛاہ عذابا یہِ؟ أمِس کیٛاہ دٔلیٖلا یہِ؟ یہِ گوٚو أمۍ سٕنٛدِ ماجہِ نِش۔ دوٚپنَس، موجہِ، چٲنِس بچس چھُ یہِ عذاب یِوان کرنہٕ، أمِس کیٛازِ یہِ عذاب؟ دوٚپنَس، میانہِ گوٚبُر، وَلہٕ بہٕ وَنَے اَتھ کیٛاہ راز چھُ پٔتۍ کِنۍ۔ وَلہٕ سا، بہٕ ہسا وَنَے اَتھ کیٛاہ دٔلیٖل چھِ پٔتۍ کِنۍ۔ دوٚپنَس، وَن سا۔ دوٚپنَس، یہِ میون اولاد اوس صرف شرابٕے یوت چٮ۪وان، صرف شراب چٮ۪وان۔ أمِس اوسُس بہٕ دَپان، میانہِ گوٚبرا، شراب ہسا، یَتھ چھُ گۄناہ چوٚد، شراب ٲسۍ زِ نہٕ چٮ۪وان۔ دَپان، یہِ اوسُم دَپان بار بار، یہِ اولاد، اے موجہِ، ژٕ چھَکھ باسان یہِ خر ہِش، خر سٕنٛدۍ پٲٹھۍ چھَکھ آسان ژٕ ووران، خر سٕنٛدۍ پٲٹھۍ چھَکھ آسان ژٕ ٹانٛگہٕ دِوان۔ دَپان، میانہِ گوٚبرا، مےٚ نہ سا گوٚو اَکہِ ساتہٕ، روٗدُے مےٚ پانَس تام، مےٚ کوٚر أمِس دُعا، اے میانہِ گوٚبرٕ، نیر، ژےٚ بَنیٚے خر پروردگار۔ ییٚلہِ اولاد گُزریو، أمِس ہسا چھُ یہِ مرنہٕ پتہٕ عذاب وۄنۍ رۄبِ کائنات سٕنٛدِ طرفہٕ۔ مگر شرط، بد دُعا اوسُس کوٚرمُت پننہِ ماجہِ۔ مسلمانو، رزقس اندر اگر برکت چھُ یژھان، عمرِ اندر اگر برکت چھُ یژھان، مٲلِس ماجہِ کٔرِو عزت، مٲلِس ماجہِ سۭتۍ کٔرِو رُت سلوٗک، تُہنٛدِس رزقس تہِ کرِ برکت رۄبِ کائنات، عمرِ اندر تہِ کرِ برکت رۄبِ کائنات۔ اے عرشہِ والہِ، یِم تہِ یتھ وٕنکیٚن جمعہس اندر چھِ آمٕتۍ، اے عرشہِ والہِ، کم چھِ، ہۄپٲرۍ چھِ أسۍ کمٕے زینان، مگر کمسٕے کر برکت عطا۔ اے سانہِ رۄبہٕ، سٲنِس رزقس کر برکت عطا۔ اے سانہِ رۄبہٕ، سٲنِس رزقس کر برکت عطا۔ اے سانہِ رۄبہٕ، ییٚمِس یہِ وٕنکیٚن یتھ حالتس اندر یُس بیمار، تٔمِس کر شفایہِ کاملہ عطا، شفایہِ عاجلہ کرُس عطا۔ اے عرشہِ والہِ، یِم تہِ یتھ بستی اندر از تام گُزریمٕتۍ، عرشہِ والہِ، جنت الفردوس کرُکھ عطا، لرِ لرِ کرُکھ جنت عطا۔ اے عرشہِ والہِ، یتھ ونٛدس اندر چھِ زیادٕ بیمار دٲری آسان، پروردگار سارنٕے بیمارو سوز شفا، پروردگار سارنٕے بیمارو سوز شفا۔ بیٚیہِ چھُ اکھ ییٚتھی اَسہِ پنُن اکھ ٹوٹھ اکھ 500 رۄپیہِ دِوان۔ اے عرشہِ والہِ، یُس تہِ جٲیز مقصد چھُ، سُہ کر تس روا۔ عرشہِ والہِ، اگر کینٛہہ پریشٲنی چھےٚ، سۄ کر دوٗر۔ پروردگار، کینٛہہ پریشٲنی چھےٚ، سۄ کر دوٗر۔ آمین یا رب العالمین۔ وآخر دعوانا ان الحمد للہ رب العالمین۔